ہیلو۔ ہیلو۔ ہاں، السلام علیکم۔ وعلیکم السلام۔ تنہا بھائی، ٹھیٖک چھِوا؟ ہاں، ٹھیٖک پٲٹھۍ۔ تُہۍ چھِو جِگر ٹھیٖک پٲٹھۍ؟ آ، ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ ہاں، اَصٕل پٲٹھۍ۔ حُکُم کٔرۍتو۔ ہیلو۔ مےٚ اوس لَو گوٚمُت۔ ہاں جِگر۔ تہٕ مےٚ حظ دیُت مےٚ دھوکہٕ۔ کَتھ پٮ۪ٹھ جِگر؟ تنہا بھائی، تٔمۍ ہا ووٚن مےٚ گۄڈٕ، مےٚ دوٚپُن، بہٕ کَرٕ خانٛدر تۄہہِ سۭتۍ۔ اچھا۔ تَمہِ پَتہٕ کٔر أمۍ کٲم، مےٚ مٲنرٲے گَرِکۍ سٲری، مانرٲیِم، دوٚپُن، 3 دۄہَن منٛز مانراوو گَرِکۍ۔ اچھا۔ مےٚ ووٚن مٔمی، پاپَس ووٚننووُم۔ اچھا۔ تَمہِ پَتہٕ دوٚپُن، مےٚ نیوٗ ڈیڈیُن فون تہِ نیوٗن، ATM تہِ نیوٗن۔ تٔمۍ تھوٚو نہٕ مےٚ کِہیٖنۍ نہٕ۔ مےٚ دوٚپمَس، کِہیٖنۍ چھُنہٕ پَرواے، بہٕ تھاوَے ژےٚ فون أنِتھ۔ مےٚ پیوٚو تِہِنٛدِ خٲطرٕ سِم تہِ کٔڑِتھ۔ اچھا۔ ہیلو جِگر، پَتہٕ؟ تنہا بھائی، ہاں۔ مےٚ بوٗز راتھ تٔمۍ چھُ کوٚرمُت۔ کر چھَس کوٚرمُت جِگر؟ تنہا بھائی، تٔمِس حظ چھُ کوٚرمُت، یُس تٔمِس سِسٹَر چھِ تِہِنٛدِ زوم سۭتۍ۔ مطلب، کر چھَس کوٚرمُت، کر چھَس خانٛدر؟ تِمَن حظ چھُ صُبحن گژھُن یورٕ شٲمہِ حظ۔ ژےٚ کر ووٚننَے گَرِکٮ۪ن وَن؟ آز ووٚنُن 20 دۄہ برٛونٛٹھ گَرِکٮ۪ن وَن، مےٚ ووٚن گَرِکٮ۪ن۔ اچھا۔ تِہِنٛزِ مٔمی کٔر مےٚ سۭتۍ کَتھ، دوٚپُن، گوٚبُر، کِہیٖنۍ چھُنہٕ پَرواے، أسۍ کَرو تُہُنٛدے، مانراوَکھ ژٕ گَرِکۍ، رٮ۪تھ تہِ لٔگۍ زَن۔ آ۔ پَتہٕ کٔر مےٚ کٲم، بہٕ گٔیَس گَرٕ، بہٕ ٲسٕے نہٕ گَرِ۔ بہٕ گٔیَس گَرٕ، ووٚن مےٚ تَتہِ مٔمی، مےٚ دوٚپُس، یِتھ پٲٹھۍ چھِ دٔلیٖل۔ مٔمی مانیو نہٕ گۄڈٕ کِہیٖنۍ، پَتہٕ مون مٔمی تہِ۔ اچھا۔ تٔمۍ ووٚن پَتہٕ مامَس میٛٲنِس، دوٚپمَس، یِتھ پٲٹھۍ چھِ دٔلیٖل۔ تٔمۍ دوٚپُس، کِہیٖنۍ چھُنہٕ پَرواے، یِیِن لٔڑکَس نِنہِ تہٕ کِہیٖنۍ چھُنہٕ۔ مےٚ ووٚن گَرِکٮ۪ن، تِم نِن 3 دۄہہِ بعد۔ اچھا۔ تَمہِ پَتہٕ کوٚر مےٚ تِہِنٛزِ مٔمی ووٚن، مےٚ کٔرۍزیو شامَن واپَس فون۔ مےٚ کوٚر تٔمِس بیٚکہِ دۄہ شامَن، تِمو اوس تٔمِس فونٕے نیوٗمُت۔ تٔمۍ لٔڑکَن تہِ تھوٚوُن سُچ آف۔ ہے، مطلب، تٔمۍ ووٚنُے نہٕ ژےٚ کِہیٖنۍ، مطلب، مےٚ چھُ ہُہ، یہِ ووٚنُے نہٕ ژےٚ کِہیٖنۍ تٔمۍ ٹوٹل؟ نہ، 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 تٔمۍ ووٚن مےٚ عیٖژ ہن، دوٚپُن، یِتھ پٲٹھۍ گٔے پرٛابلِم، مےٚ ووٚن گَرِکیو، أسۍ کَرہوے۔ بہٕ چھُس جیٚمہِ، بہٕ گوٚوُس وۄنۍ جوٚم، مےٚ نیوٗ ڈیڈیَن فون تہِ نیوٗن، تٔمۍ نیوٗ مےٚ ATM تہِ، تٔمۍ نیوٗ سورُے۔ وۄنۍ کَرے بہٕ جان دِیَس آز بہٕ تِہِنٛدِ پٮ۪ٹھ کَران تَتہِ فون، مطلب، کٲنٛسہِ تِہِنٛدِ پٮ۪ٹھ، سۄ آسہِ مےٚ دِوان تَتھ سۭتۍ کانفرنس۔ تٔمۍ جان جی تہِ کوٚر آز میون نمبر بلاک۔ مطلب، ژےٚ چھُے باسان لٔڑکَس چھُ زبردستی کِنہٕ ژےٚ چھُے باسان تہٕ تٔمۍ مون پننہِ مرضی؟ تنہا بھائی، بہٕ ہٮ۪کہٕ نہٕ کِہیٖنۍ ؤنِتھ۔ ییٚلہِ نہٕ لٔڑکہٕ سٕنٛز مرضی تہِ آسہِ ہا، تِم کَتہِ کَرٕہَن؟ ہاں جِگر، تیٖژاہ ہن چھِ پوٚز، ییٖتِس کالس نہٕ تٔمۍ سٕنٛز مرضی آسہِ، تیٖتِس کالس گژھِ ہے نہٕ کینٛہہ۔ تنہا بھائی، بہٕ حظ چھَس وٕنہِ ژیٖر وٕچھان، پَتہٕ چھَس نِندٕر یِوان۔ جِگر، فِلحال صٲب، خۄدا کَرِ سٲرسٕے سَتھ۔ تُہۍ کَتہِ پٮ۪ٹھ چھِو جِگر؟ بہٕ چھَس شُپین روزان۔ شُپین۔ سُہ کَتہِ چھُ بَسان لٔڑکہٕ؟ سُہ چھُ بَسان بِہی باغ، کۄلگامہ۔ کۄلگامہِ؟ اَوا۔ جِگر، جِگر صٲب، کینٛہہ چھُنہٕ پَرواے، خۄدا۔ تنہا بھائی، مےٚ نہ حظ چھُ قرارٕے، مےٚ حظ گوٚو 6 جوٗن پٮ۪ٹھ ٹٮ۪نشَنَس۔ خۄدا۔ واے خۄدایا۔ ہیلو۔ تنہا بھائی، پنُن پان گژھِ مارُن، مگر کٲنٛسہِ سۭتۍ گژھِ نہٕ محبت کرُن۔ ٹھیٖک اَصٕل، ژھاو کینٛہہ چھُنہٕ پَرواے، خۄدا کَرِ سٲرسٕے سہل۔ اگر سُہ چٲنِس قٕسمَتَس منٛز آسہِ جِگر، تیٚلہِ یی سُہ، اگر نہٕ آسہِ، تیٚلہِ اگر خبر کیٛاہ تہِ کَرَکھ نا ژٕ، سُہ یی نہٕ کِہیٖنۍ جِگر۔ کٲنٛسہِ ہٕنٛز زِندگی برباد کَرٕنۍ چھَنہٕ یِتھَے کینٛہہ۔ تنہا بھائی، مےٚ حظ اوس باسان دُنیا سُے، سورُے اوسُم باسان۔ تنہا بھائی، بہٕ حظ ٲسٕس نٮ۪مازَن منٛز منٛگان، خۄدایا، مےٚ تھٲوزِ یِہِنٛدِس قٕسمَتَس منٛز۔ آز چھَس منٛگان خۄدایَس، خۄدایا، یہِ کٔرِتھ دوٗر۔ چلو جِگر، کینٛہہ چھُنہٕ، خۄدا کَرِ سٲرسٕے سہل۔ تٔمۍ ووٚنُے نہٕ ژےٚ اَکہِ لَٹہِ تہِ کِہیٖنۍ کہِ ہسا یہِ مےٚ کَرٕ تَتہِ وۄنۍ یا کینٛہہ؟ تٔمۍ حظ دوٚپ مےٚ، سُہ اوس نہٕ آسان گَرِ کِہیٖنۍ نہٕ۔ اچھا۔ سُہ آو اَکہِ لَٹہِ گَرٕ۔ دوٚپُن، یِتھ پٲٹھۍ چھِ دٔلیٖل، مےٚ چھِ وَنان گَرِکۍ، أسۍ کَرو یہِ، ژٕ کیٛاہ چھَکھ وَنان؟ مےٚ دوٚپمَس، ژےٚ ووٚنُے مےٚ، ؤرِیَس چھِ بیٚیہِ پرٛارُن، وٕہٕرۍ بعد کَرو أسۍ خانٛدَر۔ تَمہِ پَتہٕ کٔرٕن کٲم، گوٚو واپَس گَرٕ۔ اچھا۔ توٗرۍ گوٚو ماتامال، سُہ اوس آسان ماتامال۔ دوٚپُن، یِتھ پٲٹھۍ چھِ دٔلیٖل، گَرِکۍ چھِ کَران تنٛگ۔ تہٕ کینٛہہ چھُنہٕ پَرواے، 10 دۄہَن رُک۔ تٔمۍ حظ ووٚن مےٚ 10 دۄہَن رُک۔ آز گٔے تِم 10 دۄہ، وٕنہِ چھُ تِمَن شاید، تِمَن چھُ صُبحن گژھُن۔ تِہِنٛدِ گامٕچ لٔڑکی چھِ سٲنِس گامَس منٛز۔ ہاں۔ تٔمِسٕے ووٚن مےٚ، مےٚ دوٚپُس، یِتھ پٲٹھۍ ژٕ گٔژھۍ زِ تِہُنٛد، ژٕ وٕچھ زِ سُہ کَتہِ چھُ، سُہ چھا ٹھیٖک، تٔمِس چھُ سُچ آف یِوان۔ تٔمِس چھُ پَتہٕ تَتہِ ووٚنمُت بیٚیہِ کِس لٔڑکی، تِمو چھا تِمَن کوٚرمُت، تِمو چھُ دوٚپمُت، آ، تٔمِس چھُ وۄنۍ خانٛدَر، تِمَن چھُ جلدی نِشٲنۍ گژھُن۔ تٔمۍ حظ ووٚن مےٚ راتھ 1 بَجہِ۔ بہٕ حظ ٲسٕس پرٛاران، دَپان ٲسٕس، سُہ یی وۄنۍ، نَتہٕ وۄنۍ کَریو فون۔ تنہا بھائی، بہٕ کیٛاہ کَرٕ؟ بہٕ مۄکلییَس پرٛٲرۍ پرٛٲرۍ۔ جِگر، اگر تِم وَنن، اگر سُہ چٲنِس قٕسمَتَس منٛز آسہِ، تیٚلہِ یی۔ اگر نہٕ آسہِ، تیٚلہِ کر تہٕ ژٕ خبر کیٛاہ تہِ۔ وۄنۍ چھُنہٕ مےٚ کِہیٖنۍ نہٕ۔ بہٕ چھَس پیٛاران تِہِنٛزِ أکِس کالہِ۔ اَکھ کال کَرِ ہا، بہٕ بوزٕ ہا بیٚیہِ سُہ کِتھ کٔنۍ چھُ کَتھ کَران آزٕ۔ جِگر، ژےٚ کوٚرُتھ نا تٔمۍ سٕنٛدٮ۪ن گَرِکٮ۪ن پَتہٕ فون؟ ژٕ چھُکھ وَنان مےٚ کٔر تٔمۍ سٕنٛدِ مٔمی سۭتۍ کَتھ۔ تِمو حظ تُل سُچ آف، تِہِنٛزِ مٔمی سۭتۍ کٔرٕم کَتھ، تِمو تُل سُچ آف۔ گۄڈٕنٮ۪تھ ووٚن مےٚ بہٕ کَرٕ۔ گۄڈٕنٮ۪تھ دوٚپُن، کِہیٖنۍ چھُنہٕ پَرواے، تٔمۍ سُنٛد ڈیڈی چھُ یی نہٕ ییٚتہِ، سُہ یِیِن اورٕ، بہٕ وَنہٕ تٔمِس۔ مگر مےٚ کٔرۍ زِ ژٕ فون۔ مےٚ دوٚپمَس، ٹھیٖک چھُ، بہٕ کَرَے ژےٚ۔ مےٚ کوٚر بیٚکہِ دۄہ شامَن فون، تٔمِس اوسُکھ تَمی ساتہٕ نیوٗمُت گَرِکیو فونٕے۔ اچھا۔ تَتہِ پٮ۪ٹھ حظ چھُ یِوان فونَس سُچ آف۔ جِگر، زبردستی ما کَرِ کٲنٛسہِ کانٛہہ، ژٕ سونٛچ۔ یوٚتَس تام نہٕ تٔمۍ سٕنٛز تہِ مرضی ٲس۔ ہاں جِگر، ییٖتِس کالَس نہٕ ژٕ بوزُکھ، اگر نہٕ تٔمۍ سٕنٛز مرضی آسہِ ہے کِہیٖنۍ، تیٚلہِ ما گژھِ ہے یہِ؟ تیٚلہِ ما چھِ پاسِبٕل یہِ ہیٚکہِ گٔژھِتھ؟ جِگر، وۄنۍ کیٛاہ چھُ، مطلب کیٛاہ چھُ؟ بس ژٕ وَن مےٚ تہِ۔ ہیلو۔ ہیلو، وَن۔ آ، جناب، ؤنِو۔ ژےٚ وَن مطلب کیٛاہ چھُ؟ میون مطلب چھُ، بس ییٚلہِ چھَس بہٕ تٔمِس دَپان، چھَس دَپان، یہِ گژھِ واتُن، یہِ گوٚژھ سَمجھُن، مےٚ سۭتۍ اوس نہٕ کانٛہہ محبت کران۔ چلو جِگر، یہِ واتہِ تٔمِس تانٮ۪تھ، کینٛہہ چھُنہٕ پَرواے۔ تُہُنٛد مطلب چھا یہِ کھالہٕ بہٕ یوٗٹیوٗبَس؟ اَہَن حظ۔ اَوا، تنہا بھائی۔ چلو ٹھیٖک چھُ جِگر، یہِ چھُ دِل پھٕٹمٕتۍ ہُنٛد چَنل، ییٚتہِ کَرَن سٲری، یِمَن چھِ سارنٕے پَے۔ یِم واتناوَن یہِ تٔمِس تامَتھ، یہِ گژھِ یوٗتاہ شِیر، کینٛہہ چھُنہٕ پَرواے جِگر۔ ٹھیٖک چھا؟ اَوا۔ سُہ تہِ روزِ نہٕ خۄش جِگر کینٛہہ۔ ٹھیٖک چھا؟ کٔرِو تُہۍ ژھۄپہٕ۔ خۄدا کَرِ سٲرسٕے سہل۔ ٹھیٖک چھا؟ ہیلو۔ ہاں، ؤنِو۔ ٹھیٖک چھا جِگر؟ ژٕ کر ژھۄپہٕ، خۄدا کَرِ سٲرسٕے سہل۔ بس بہٕ چھُس تٔمِس ہٮ۪وان وَنُن یُتُے یوت، اَکہِ لَٹہِ کر أمِس فون، أمِس وَن اَکہِ لَٹہِ بس غلطی کیٛاہ ٲس أمِس۔ تنہا بھائی، اَکہِ لَٹہِ کٔرِن مےٚ فون، بہٕ وٕچھِ ہا سُہ کِتھ پٲٹھۍ چھُ آز کَتھ کران۔ بہٕ چھَس پاگل گٔمٕژ۔ تٔمۍ سٕنٛز کَتھ نہ بوزنَن کٔرٕس پاگل۔ چلو جِگر، ٹھیٖک چھُ، یہِ کھالہٕ بہٕ یوٗٹیوٗبَس۔ یِم کَرَن، یُس میون سبسکرایبر چھُ، سُہ کَرِ سٲری شِیر۔ ییٚمۍ بیٚیہِ محبت آسہِ پٔزۍ پٲٹھۍ دِلہٕ سان کوٚرمُت، سُہ کَرِ یہِ شِیر، سُہ واتناوِ تٔمِس تام، ٹھیٖک چھا؟ ٹھیٖک چھا جِگر؟ اَوا، ٹھیٖک چھُ۔ ژٕ کر ژھۄپہٕ جِگر، کینٛہہ چھُنہٕ پَرواے۔ صرف کر ژٕ کٲم اَکھ جِگر، ژٕ مہٕ وٕچھ تانٮ۪تھ سیڈ ویٖڈیو پیڈ ویٖڈیو کِہیٖنۍ، ٹھیٖک چھا؟ بیٚیہِ بیٚہہ ژٕ گَرِکٮ۪ن منٛز، ٹھیٖک چھا؟ اَوا۔ ٹھیٖک چھا جِگر، ژٕ تنہا مہٕ تھاو پَنُن پان کِہیٖنۍ، یِتھ کٔنۍ پیٚیہِ ژےٚ سُہ زیادٕ یاد، ٹھیٖک چھا؟ مطلب، کٲنٛسہِ سۭتۍ ہَتھ ژٕ کَتھ کَران، گَرِکٮ۪ن بٲژَن سۭتۍ، ہُمِس ییٚمِس سۭتۍ، ٹھیٖک چھا؟ تنہا بھائی، مٔمی ٲس دَپان، ژٕ مےٚ سۭتۍ ٲسٕکھ لڑٲے کران، بہٕ کرٕ تِہِنٛدے، وۄنۍ کیٛازِ آے نہٕ تِم؟ چلو جِگر، خۄدا کَرِ سٲرسٕے سہل، ٹھیٖک چھا؟ صرف کر ژٕ یِمَن دۄہَن یِژھ کٲم، ییٖتِس کالَس سُہ فون کَرِ، ییٖتِس کالَس تٔمِس تام یہِ واتہِ، تیٖتِس کالَس تھاو ژٕ پَنُن پان، کٲنٛسہِ سۭتۍ کر کَتھ یا گَرِکٮ۪ن منٛز روز، بیٚیہِ مہٕ تھاو پَنُن پان کُنُے زوٚن روٗزِن کِہیٖنۍ، ٹھیٖک چھا؟ ٹھیٖک چھا جِگر؟ اَوا۔ ٹھیٖک چھا؟ بیٚیہِ چھُ ودنہٕ سۭتۍ گژھِ نہٕ جِگر کِہیٖنۍ۔ تٔمِس یِم بے وفا چھِ آسان، تِمَن چھَنہٕ فرق پٮ۪وان اَمہِ سۭتۍ کِہیٖنۍ۔ تِم چھِ خۄش گژھان، وٕچھ أمِس کوٗتاہ چھِ مےٚ نِش میٛانہِ موٗجوٗب وَدان۔ ٹھیٖک چھا؟ اگر تٔمِس واقعی آسٮ۪س تہٕ تیٚلہِ یی، اگر نہٕ آسٮ۪س تیٚلہِ یی نہٕ کِہیٖنۍ۔ ٹھیٖک چھا جِگر؟